افسوٗس وۄنۍ گژھم جُدا۔ اے ماہِ رمضان الوداع۔ رٲضی سپن بہرِ خدا۔ اے ماہِ رمضان الوداع۔ اوسُکھ رٮ۪تھا ژٕ یُتھ رُتُے، حضرتِ حقن ژٕے دیُتمُتُے۔ حق چون کینٛہہ کوٚرنا ادا۔ اے ماہِ رمضان الوداع۔ سٲری ؤنِوس افسوٗس وۄنۍ گژھم جُدا۔ اے ماہِ رمضان، واے رٲضی سپن بہرِ خدا۔ اے ماہِ رمضان، پانو کوٚرُتھ کیٛاہ کار ژےٚ، حاصل کوٚرُتھ ما نار ژےٚ۔ گُنہن کٔرِتھ امبار ہا۔ اے ماہِ رمضان الوداع۔ افسوٗس از گژھم جُدا۔ اے ماہِ رمضان، واے رٲضی سپان بہرِ خدا۔ اے ماہِ رمضان، واے کینٛہہ چھُم نہٕ معلوٗم کیٛاہ کرے۔ برونٛٹھس تامتھ ما مرے۔ آخر چھُ دُنیا بے وفا۔ اے ماہِ رمضان، واے آخر چھُ یہِ دُنیا بے وفا۔ اے ماہِ رمضان الوداع۔ افسوٗس وۄنۍ گژھہم جُدا۔ اے ماہِ رمضان الوداع۔ رٲضی سپن بہرِ خدا۔ اے ماہِ رمضان الوداع۔ پروردگار عالمیٖنا، از کر ماہِ رمضان کِس رحمتس امیدوار، فیض و برکتس امیدوار، نجاتس امیدوار، خیر و برکتس امیدوار۔ یِم گۄڈنِکۍ 10 دۄہ ٲسۍ رحمتٕکۍ، تتھ رحمتس کر امیدوار۔ مٔنٛزِم 10 دۄہ ٲسۍ مغفرتٕکۍ، تتھ مغفرتس کر امیدوار۔ ٲخری 10 دۄہ ٲسۍ نجاتٕکۍ، اسہِ سارنٕے کر نجات عطا، عذابِ الٰہی نِش کر نجات عطا، پننہِ غضبہٕ نِش کر نجات عطا، پننہِ قہرٕ نِش کر نجات۔ از کر سانٮ۪ن گُناہن مغفرت، سٲنِس منٛگنس کر اجابت، سٲنِس سمنس کر اجابت، سانہِ روزٕ کر قبوٗل، سون تراویح کر قبوٗل، سٲنۍ تسابیح کر قبوٗل، سون تلاوت کلام اللہ تھاو قبوٗل، سون صدقات و خیرات کر قبوٗل۔ رب العالمین، اسہِ سارنٕے کر شرف قبوٗلیت عطا، سٲنۍ اعمال تھاو پننِس بارگاہس منٛز قبوٗل، یہِ علاقہٕ تھاوُن سلامت، یہِ جماعت تھاوُن سلامت۔ وصلى الله وسلم على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين.